اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھہِ بچو، آز پرو أسۍ سیونتھُک اردو۔ اسہِ چھُ تین کہانیاں منٛز آز دوٚیِم کہانی پرٕنۍ۔ دوسری کہانی، ظالم بادشاہ۔ ایک بادشاہ بڑا ظالم تھا اور اپنے ظلم کے لیے بہت بدنام تھا۔ اسی زمانے کی بات ہے کہ شہر میں ایک بزرگ رہتے تھے۔ سب امیر و غریب دل سے ان کو عزت کرتے تھے۔ بزرگ جو کچھ کہتے تھے، سب لوگ توجہ سے سنتے ہیں۔ ایک دن کچھ لوگوں نے بزرگ سے کہا، "اس ظالم بادشاہ کو آپ ہی کچھ سمجھائیے تاکہ یہ ظلم کرنا چھوڑ دے۔" بزرگ نے جواب دیا، "سچی بات سچے آدمی ہی سنتے ہیں۔ جو آدمی محبت اور دوستی اور نیکی کی باتیں چھوڑ کر دشمنی کرنے لگے، اس پر کسی بات کا اثر نہیں ہوتا۔" سچ ہی کہا بزرگ نے۔ جب آدمی انسانیت کے اعلیٰ درجے سے خود کو گرا دیتا ہے تو برے کاموں میں لگ جاتا ہے، تو اس کا ضمیر مر جاتا ہے اور کسی بھی نیک بات پر اس کا کوئی اثر نہیں ہوتا ہے۔ ٹاٹھیو بچو، تۄہہِ بوٗزوٕ راتٕچ کہانی، آز چھِ دوٚیِم کہانی یہِ۔ گۄڈٕنِچ کہانی ٲس کہِ دۄن دوستن ٲس پانہٕ ؤنۍ دوستی، اور سُہ دوستی کِتھ کٔنۍ گٔے تِمن پتہٕ جُدا۔ تِم ٲسۍ پانہٕ ؤنۍ زبردست دوس، اور نتیٖجہٕ درٛاو کہِ دوستس پٮ۪ٹھ گژھِ اِنسان بروسہٕ، مگر دوستی گژھِ آسٕنۍ، گژھِ سچی دوستی آسٕنۍ۔ آز چھُ اَسہِ بیٛاکھ پَرُن، اکھ ظٲلِم بادشاہ۔ دَپان، ایک بادشاہ ظالم تھا، اکھ بادشاہ اوس بڑٕ ظٲلِم۔ وہ اپنے ظلم کے لیے بہت ہی بدنام تھا، بڑٕ بدنام اوس یہِ ظُلم کرنس پٮ۪ٹھ۔ اسی زمانے کی بات ہے، اَمے زمانٕچ چھِ کَتھ کہ شہر میں ایک بزرگ رہتے تھے۔ شہرس منٛز اوس اکھ بُزرگ روزان۔ گوٚو، سب امیر و غریب لوگ اسے عزت کرتے تھے۔ یُس سُہ بُزرگ اوس، أمِس ٲسۍ بارہا لوٗکھ عزتہٕ چٮ۪ن نظرن وٕچھان۔ گوٚو، یُس کٲنٛسہِ کَتھِ سۭتۍ، کلام سۭتۍ کٲنٛسہِ عزت دی، أمِس چھُ واپس اورٕ لوٗکھ تِتھَے کٔنۍ عزت کران۔ اور یُس ظٲلِم آسہِ، جٲبِر آسہِ، أمِس چھُ لوٗکھ تَمی اینگلہٕ وٕچھان، تَمی نظرِ وٕچھان کہِ یہِ، أمۍ سُنٛد ظُلُم کوٗتاہ چھُ انتہا، أمِس چھُنہٕ، بہرحال، أمِس چھِ تَمی اینگلہٕ وٕچھان، تَمی نظرِ وٕچھان کہِ یہِ چھُنہٕ ٹھیٖک اِنسان کینٛہہ، یہِ چھُنہٕ یِوان اِنسان تصوُر کرنہٕ، یہِ چھُ یِوان بحیثیت ظٲلِم تصوُر کرنہٕ۔ کیٛازِ ییٚلہِ یہِ اِنسان اِنسانیتس مٔشِتھ گٔے، أمِس روٗد نہٕ یاد کہِ زیُٹھ کیٛاہ گوٚو، کوٗنٛس کیٛاہ گوٚو، دوست کیٛاہ گوٚو، دُشمن کیٛاہ گوٚو، ہمساے کیٛاہ گوٚو، رِشتہٕ دار کیٛاہ گوٚو۔ ییٚلہِ یِمو درجو نِش یہِ اِنسان گِران چھُ، اور یہِ چھُ بنان ظٲلِم۔ یہِ چھُ کُنہِ ساتہٕ پننہِ پانُک تہِ ظٲلِم بنان، پننہِ نفسُک تہِ ظٲلِم بنان، پننہِ اَمیُک وجوٗدُک تہِ ظٲلِم بنان۔ بہرحال، یُس نیک اِنسان آسان چھُ، نیک اِنسانَس چھُ بہرحال خۄداے سٕنٛدِ نظرن منٛز تہٕ اِنسٲنیتن کہِ نظرن منٛز تہِ أمِس بہرحال جان نظرِ وٕچھان۔ اَتھ گامَس منٛز اوس، اَتھ شہرَس منٛز اوس اَکھ أمیٖر، اَکھ جان بُزرگ اِنسان، اَکھ خۄدا دوست اِنسان اَکھ۔ سب لوگ اس کی توجہ سنتے۔ ییٚلہِ یہِ کَتھ وَنہِ، لوٗکھ ٲسۍ أمِس توجہ سان بوزان۔ یہِ چھِ ضروٗری کَتھ، ییٚلہِ کانٛہہ نیک اِنسان کانٛہہ کَتھ کَران چھُ، یِم عام اِنسان چھِ، یِم چھِ آسان بہرحال یہِ بوزان۔ یہِ زَن آسہِ خراب اِنسان، سٲری کَرَن پَنٕنۍ یہِ چُمیاں گویا، وَنہِ ہے، دَپان، یہِ خراب اِنسان کیٛاہ کَتھ وَنہِ، مگر یُس نیک اِنسان آسان چھُ، أمۍ سُنٛد چھُ بہرحال اَکھ فطرتن اَکھ یہِ حظ آسان یہِ اَکھ سایہِ اَکھ اِنسانَس پٮ۪ٹھ کہِ یہِ وَنہِ نہٕ، کم سے کم یہِ وَنہِ نہٕ غلط کَتھ کِہیٖنۍ۔ أمِس نِش چھِ توقع یہِ آسان کہِ أمۍ سٕنٛدِ ٲسہٕ منٛز، أمۍ سٕنٛدِ کلام منٛز نیرِ ٹھیٖک کلام، نہ کہِ أمۍ سٕنٛدِ ٲسہٕ منٛز نیرِ غلط کلام۔ دَپان، أمِس ہسا ٲسۍ لوٗکھ بَڑٕ توجہ سان أمۍ سٕنٛز کَتھ بوزان۔ ایک دن کچھ لوگوں نے بزرگوں سے کہا، اَکہِ دۄہ کینٛہہ لوٗکھ گٔے جمع، یِمو ووٚن أمِس بُزرگَس، "اس ظالم بادشاہ کو آپ ہی سمجھائیے، ژٕ گژھ سون میڈیٹر بٔنِتھ، ژٕ گژھ سون مٔنٛزِم یور بٔنِتھ، یہِ بادشاہ سمجھاوُن، تاکہِ یہِ ظُلم کرنا چھوڑ دے، یہِ کرِ نہٕ ظُلم وۄنۍ پَتھ کُن کینٛہہ۔" کیٛازِ؟ ظُلمہٕ سۭتۍ چھِ یہِ لوٗکھ تنٛگ یِوان چھِ، ظُلمہٕ سۭتۍ یِم چھِ بغاوتَس پٮ۪ٹھ اُبران۔ اور یِہوٚے چیٖز چھُ یہِ کہِ یِمو لوٗکو ییٚلہِ یِم تنٛگ آے اَمہِ ظُلمہٕ سۭتۍ، یِمو دوٚپ، "وَلہٕ وۄنۍ کَرون یہِ بُزرگے استعمال، خبر أمۍ سُنٛد حیا ما گژھٮ۪س، شرم ما گژھٮ۪س، أمِس ما گژھِ تھوڑا احساس ہیوٗ کہِ یہِ أمۍ سٕنٛز بُزرگہٕ سٕنٛز کَتھ ٹھُکراے نہٕ کہِ یہِ کَرِ پَتہٕ، یہِ وَنہِ اَسہِ، اَسہِ گژھِ تھوڑا ظُلم کم، یہِ وَنہِ أمِس بادشاہَس۔ بزرگ نے جواب دیا، بُزرگن ووٚنُن، سچی باتیں سچے آدمی سنتے ہیں۔ اَصٕل کَتھ یُس چھُ، سُہ چھُ اَصٕل کانٛہہ اِنسانٕے بوزان۔ خراب کَتھ کُس چھُ، سُہ چھُ خراب اِنسانٕے بوزان۔ شیطان سٕنٛز محفلہِ منٛز گژھِ نہٕ زانٛہہ اَصٕل کَتھ، کیٛازِ سُہ دی نہٕ بوزنَے کینٛہہ۔ اَصلٕچ محفلہِ منٛز گژھِ نہٕ زانٛہہ خراب کَتھ، کیٛازِ تِم بوزنٕے نہٕ کینٛہہ، تِم یہِ کَتھٕے مہٕ کَر ژٕ ییٚتہِ کینٛہہ۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ گوٚو، اَصٕل کَتھ چھِ اَصلٕے لوٗکھ بوزان۔ جو آدمی محبت اور دوستی، نیکی کی باتیں چھوڑ کر دشمنی کرنے لگے۔ یُس اِنسان محبت ترٛایہِ، دوستی ترٛایہِ، نیکی کَرُن ترٛایہِ، اور پَتہٕ آسہِ دُشمَن، گۄڈٕ چھُ خۄداے سُنٛد دُشمَن، پَتہٕ چھُ اِنسان سُنٛد دُشمَن تہِ۔ دشمنی کرنے لگے، اس پر کسی بات کا اثر، أمِس پٮ۪ٹھ چھُنہٕ خۄداے سُنٛد اثر، أمِس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ اِنسان سُنٛد اثر گژھان۔ یُس اِنسان اِنسٲنیت نِش گِرِ، یُس اِنسان ژوٗر بَنہِ، ڈاکوٗ بَنہِ، رہزن بَنہِ، یہِ حظ یہِ محبتٕچ کانٛہہ بوٗ آسہِ نہٕ کینٛہہ، دوستی ہٕنٛز کانٛہہ مُشُک آسہِ نہٕ تٔمِس کینٛہہ، نیکی ہٕنٛز کانٛہہ کَتھٕے آسہِ نہٕ تٔمِس اَندَر کینٛہہ، تیٚلہِ چھُ یہِ اِنسان دُشمنی پٮ۪ٹھ اُبران، أمِس چھُنہٕ یورٕچ کَتھ بیٚہوان۔ یہِ چھُ دَپان، یہِ بہٕ چھُس وَنان، تی چھُ ٹھیٖک، یہِ تُہۍ چھِو وَنان، تہِ چھُنہٕ ٹھیٖک۔ نہ، تہِ چھُنہٕ ٹھیٖک۔ نہ، مطلب چھُ یہِ کہِ یُس کَتھ یہِ وَنان چھُ، سُہ چھُنہٕ ٹھیٖک آسان کہِ یُس أمِس یورٕ وَنان چھُ، سُے چھُ ٹھیٖک آسان۔ مگر یہِ چھُنہٕ تَمہِ خٲطرٕ ماننہٕ خٲطرٕ تیار آسان۔ سچ ہی کہا کہ بزرگ نے، جب آدمی انسانیت کے اعلیٰ درجے سے خود کو گرا دیتا، ییٚلہِ اِنسان اِنسٲنیت نِش گِران چھُ، یہِ چھُ بَنان حیوان صفت اِنسان۔ کیٛازِ ییٚلہِ یہِ اِنسٲنیت نِش گِریٛاو، ییٚلہِ یہِ اِنسٲنیت نِش گِریٛاو، برے کاموں میں لگا، أمِس چھُ اللہ تعالیٰ وَتھ کَران ہموار کَمہِ خٲطرٕ؟ بُرٕ کامہِ کھۄتہٕ۔ کیٛازِ ییٚلہِ یہِ اِنسٲنیت نِش گِریٛاو، ییٚلہِ نہٕ أمۍ زِٹھٮ۪ن ہُنٛد احترامٕے کوٚر، ییٚلہِ نہٕ أمۍ کٲنٛسہِ ہٕنٛز شفقتٕے کٔر، ییٚلہِ نہٕ أمۍ دوستی ہُنٛد کانٛہہ خیالٕے تھوٚو، ییٚلہِ نہٕ أمۍ ہمسایگی ہُنٛد تہٕ رِشتہٕ دارُن ہُنٛد کانٛہہ خیالٕے تھوٚو، ییٚلہِ یہِ أمۍ گِریٛاو، ییٚلہِ نہٕ أمِس بیٚیہِ بٲے سُنٛد کانٛہہ خیالٕے روٗد، یہِ گِریٛاو أمۍ اِنسٲنیت کٮ۪ن مذہب، اِنسٲنیت نِش گِریٛاو یہِ، اَمہِ اعلیٰ درجہِ اِنسٲنیت ہٕنٛدِ اعلیٰ درجہِ نِش گِریٛاو یہِ۔ اور برے کاموں میں، سیوٚدُے کَتھا چھِ، أمۍ سٕنٛدِ خٲطرٕ چھُ وَتھ کَران ہموار کُس؟ شیطان۔ دَپان چھُس، وَلہٕ بہٕ چھُسے سُہ دُنیا، یُس ژےٚ الگٕے دُنیا ہاوَے، نتیٖجہٕ نیران چھُ، یہِ چھُ اَتھ گُمرٲہی منٛز مُبتلا گژھان۔ تو اس کا ضمیر مر جاتا ہے۔ أمۍ سُنٛد ضمیٖر، ضمیٖر گوٚو، تۄہہِ تَریو یِتھ کٔنۍ فِکرِ، میٛانیو ٹاٹھیو گوٚبریو، ضمیٖر گوٚو اَکھ اِنسان چھُ ہوٚتَتھ کٲنٛسہِ ہُنٛد کانٛہہ چیٖز ژوٗرِ نِوان۔ أمۍ نی 5 رۄپیہِ ژوٗرِ یا 10 رۄپیہِ نِیِن گَرِ ژوٗرِ۔ ییٚلہِ یہِ کینٛہہ چیٖز کھٮ۪وان چھُ، چیٖز چھُ مۄکلان۔ پَتہٕ چھِ ہُم وَنان، دَپان چھِ، "ہے، 5 رۄپیہِ راے، 10 رۄپیہِ راے۔" ہے، یہِ چھُ ژیٖرۍ بیٚہوان، یہِ چھُ دَپان، "ہا، مےٚ کٔر غلطی، مےٚ اوس نہٕ نیُن یہِ ژوٗرِ کِہیٖنۍ۔" یُس أمِس یہِ وَنان چھُ، "مےٚ گٔے غلطی، مےٚ ٲس نہٕ یہِ ژوٗرِ نیُن کِہیٖنۍ،" یِہوٚے گوٚو ضمیٖر۔ اَکھ اِنسان چھُ کُنہِ جایہِ غلط کَران اور أمِس چھُ پَتہٕ پَنُن ضمیٖر وَنان، "ہاے ہاے، مےٚ ٲس نہٕ یہِ کٲم کَرٕنۍ، مےٚ گٔے غلطی، بوٚڑ بار ظٲلِم، خراب اِنسان چھُس بہٕ۔" گوٚو، یُس أمِس یہِ کَتھ وَنہِ، یِہوٚے گوٚو ضمیٖر۔ أمۍ ضمیٖر اِنسان، یہِ ضمیٖر ییٚلہِ مَران چھُ، اور شیطان چھُ أمِس پَنُن ضمیٖر پَتہٕ لاگان۔ تو اور کسی بھی نیک بات کا اس پر کوئی اثر، پَتہٕ چھُنہٕ أمِس کُنہِ اَصٕل کَتھِ ہُنٛد اَثر پٮ۪وان کِہیٖنۍ۔ ییٚلہِ اِنسان اِنسٲنیت نِش گِرِ، أمِس چھُنہٕ اَصٕل کَتھِ ہُنٛد اَثر گژھان کینٛہہ۔ اَمیُک کانہِ ہُنٛد درٛاو اَسہِ یِہوٚے سبق کہِ اَسہِ پَزِ نہٕ اِنسٲنیت کہِ درجہِ نِش گِرُن کینٛہہ۔ ییٚلہِ أسۍ اِنسٲنیت کہِ درجہِ نِش گِرو، نتیٖجہٕ نیرِ یہِ کہِ أسۍ بَنو حیوان صفت اِنسان۔ اِنسان آسو، مگر حیوان سٕنٛز کامہِ آسو کران۔ آز گوٚو یِتُے، اِنشاءاللہ گوٚو پگاہ۔ تہٕ یِم